اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم پیارے بچو امید چھم تو سری اسی پن پن گھر میں ٹھیک پٹ آج پرو اس پنج میں جمعت ہند اردو سبقک ناو چھ دوستی سبقک ناو چھ دوستی بچس تو ہند استاد محمد شفیع میر گورنمنٹ ایس سی مقدم والا ہری پورہ اس میں کام کران اس چھ ایجوکیشن زون لنگیر تو کلسٹر ہیڈ چھ اس ہری پورہ ٹائٹو بچو تو تھئی تو گڑ تو پن کتاب نم نبر تو پیج نمبر چھ 31 تو تُہۍ وٕچھتو اَتہِ چھِ ناو گۄڈنیُک سبق اَسہِ یُس اَسہِ سبق چھُ یہِ چھُ دوستی تہٕ اَتہِ وٕچھتو تُہۍ اَتہِ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ دِتھ کینٛہہ محاورات چھِ دِتھ اَسہِ أسۍ وٕچھو یِہُنٛد معنی کیٛاہ چھِ تاکہِ یِم لَگَن اَسہِ سبقَس منٛز بۄنہٕ کَنۍ ضٔروٗرت گۄڈنیُکُے چھِ پھوٗلے نہٕ سَمانا گوٚو پھوٗلے نہٕ سَمانا گوٚو نِہایت خۄش ہونا واریاہ خۄش گژھُن ایک جان دو کالب یعنی کہِ ایک جان دو جِسم تفریٖح گوٚو سیر صحت افزا گوٚو صحت بخش دوستی تھٲیتو تُہۍ نظر پنٛنہِ کِتابہِ کُن دوستی احمد اور ندیٖم بچپن کے دوست تھے دپان احمد تہٕ ندیٖم یُس اوس یِم ہسا ٲسۍ لۄکچار پٮ۪ٹھے پانہٕ ؤنۍ دوست دونو ہم جماعت تھے دۄنوے ہسا ٲسۍ أکسٕے کلاسس منٛز پران اور ایک ہی سکوٗل مےٚ پرتے تھے دۄنوے ہسا ٲسۍ أکسٕے سکوٗلس تہِ پران دونو کے گرٕ پاس پاس تھے دۄنوین ہٕنٛدۍ گرٕ ہسا ٲسۍ نزدیٖک نزدیٖک سکوٗل بھی ایک ساتھ جاتے تھے دپان سکوٗل تہِ ہسا ٲسۍ یِم ٹاٹھیو بچو دۄنوے اِکٹھے گژھان پڑایہِ ہو یا کھیل کوٗد دونو ساتھ ساتھ نظر آتے تھے چاہے پرُن آسہِ ہے چاہے گِنٛدُن آسہِ ہے دۄنوے ہسا ٲسۍ اِکٹھے یِم نظرِ گژھان وقت گُزرنے کے ساتھ ساتھ ان کی دوستی گہری ہوتی گٔیے دپان وقتس سۭتۍ سۭتۍ ہسا گٔے یِہٕنٛز دوستی تہِ واریاہ مضبوٗط گرمی کے دِن تھے سکوٗل مےٚ ایٚکٕسکرشن کانٛہہ پروگرام بنان دپان گرمی ہُنٛد موسم ہسا اوس سکوٗلس منٛز ہسا بنیٛو پروگرام ایٚکٕسکرشن گژھنُک بچن کو جب اس کی اطلاع ملی تو وہ خوشی سے پھوٗلے نہٕ سمایے دپان ییٚلہِ ہسا بچن یہِ اطلاع میوٗل ییٚلہِ ہسا بچن یہِ خبر وٲژ کہِ اسہِ چھُ گژھُن سٲلس اسہِ چھُ گژھُن ایٚکٕسکرشن دپان یِمن ہسا گٔے واریاہ خوشی پِکنِکی تیارِیَن زورو شور سے شروٗع ہُیہِ دپان وۄنۍ ہسا گٔے وۄنۍ ہسا لٔگۍ کرنہِ امہِ سٲلٕچ تیٲری لڑکو نے اپنی اپنی الگ الگ ٹولیاں بنا لی دپان لڑکہٕ ہسا ٲسۍ یِم لڑکہٕ ٲسۍ یِمو ہسا بنٲے پن پنٕنۍ گرُپ پن پنٕنۍ جمٲژ احمد اور ندیٖم نے بھی کچھ لڑکو کے ساتھ مل کر اپنی ایک ٹولی بنا لی دپان یُس احمد ندیٖم اوس یِمو ہسا بنوو باقین کینٛژن لڑکن سۭتۍ پنٕنۍ اکھ ٹوٗلۍ پنٕنۍ اکھ جماعت پھر آپس میں طے ہوا کہِ کون کیٛاہ کیٛاہ پکوان گرٕ سے بنا کر لایے گا پتہٕ ہسا نیوٗکھ یِمو فٲصلہٕ پتہٕ ہسا کوٚرُکھ یِمو یہِ مشورٕ کہِ کُس کیٛاہ پکوان کُس کیٛاہ ضِیافت کُس کیٛاہ سیُن اَن پنٛنہِ گرِ سۭتۍ آز گوٚو یوٗتاہ باقٕے پرو أسۍ صُبحس انشاء اللہ صُبحس